مےٚ چھُ تۄہہِ وَنُن، مےٚ چھُنہٕ باسان زِ نرم آسنہٕ کھۄتہٕ تہِ کیٛاہ چھےٚ کانٛہہ کَتھ مُشکِل۔ مُقدس کِتاب 6:16 چھِ وَنان زِ خۄدایَس چھِ یِمَن شٮ۪ن چیٖزَن سۭتۍ نفرت، ستھ چھِ یِمَن سۭتۍ تَس نفرت چھِ۔ سٔتِم کَتھ چھِ، باین منٛز باگ نفرت پٲدٕ کرٕنۍ چھِ گمنڈ کِنۍ وۄتلان۔ گۄڈٕنِچ کَتھ یۄس خۄدایَس کھران چھِ، سۄ گٔے ییٚلہِ گمنڈ أچھن منٛز کٲنٛسہِ یِوان چھُ۔ أسۍ چھِ روحس دوٚیمہِ کھۄتہٕ تھوٚد مانان۔ أسۍ چھِ دوٚیمٮ۪ن کم پاے مانان تہٕ پننِس پانس تھوٚد پاے مانان ہمیشہٕ۔ واو۔ اَمیُک مطلب گوٚو، أسۍ چھِ پانس دوٚیمہِ کھۄتہٕ بہتر مانان۔ پرٛٮ۪تھ کُنہِ چرچٕچ کمیٹی چھِ پانس دوٚیمہِ چرچٕچ کمیٹی کھۄتہٕ تھٔز مانان۔ ییٚلہِ اکھ بولن وول چھُ دوٚیمہِ چرچس کٕٹھ کڑان، مےٚ چھُ تمہِ سۭتۍ سٮ۪ٹھاہ تکلیف واتان۔ مےٚ چھُ تمہِ ساتہٕ تکلیف سپدان، ییٚلہِ کانٛہہ بولن وول ٹی وی یس پٮ۪ٹھ بولن وٲلِس چھڑان چھُ۔ تِم چھِنہٕ مےٚ تتھ مُتعلق وۄنۍ کِہیٖنۍ زانان، تِم چھِنہٕ اندازے تہِ ٹی وی یس پٮ۪ٹھ یِتھ پٲٹھۍ کۭژاہ ذِمہٕ دٲری چھِ تہٕ بالکل بَرنہٕ خٲطرٕ چھُ خۄدایَس پٮ۪ٹھ تٔکیہِ پٮ۪وان کَرُن تہٕ لوٗکَن ہٕنٛز یِتھ پٲٹھۍ کٕٹھ کَڑنَس پَتہٕ چھُ آسان وجہ تیُتھ گمنڈ۔ تہٕ اَزار وُن تہٕ سۭتی چھُ گمنڈ کِنۍ وۄتلاوان سُہ۔ پٔزۍ پٲٹھۍ، یہِ چھُ اَزر وُن، یہِ تۄہہِ وۄتلاوان چھُو تۄہہِ اَزر وُن سۭتۍ۔ خٲر، ٲسوٕنۍ بسوٕنۍ بولن وٲلۍ، بہٕ چھَس یژھان زِ کانٛہہ وَنہِ ہے مےٚ یہِ کیٛاہ چھُ۔ مےٚ پٮ۪ٹھ چھِ لیبل لٔگِتھ تہٕ مےٚ چھُ سمجھ یِوان زِ لوٗکھ کیٛازِ چھِ یہِ وَنان، کیٛازِکہِ بہٕ چھَس خۄداے سٕنٛزِ لفظس مُطٲبِق ہیٚچھناوان۔ میون مانُن چھُ، خۄداے چھُ لوٗکَن دۄیہِ خٲر دیُن یژھان، مگر تَمہِ کھۄتہٕ تہِ زیادٕ چھُ یژھان أسۍ گژھِ تَسُنٛد علم بَڑٕنۍ تہٕ أسۍ گژھو تَسٕنٛدۍ سلطنت شہری بَنٕنۍ۔ اَسہِ چھُ ترٛٲوِتھ ژھُنُن لوٗکَن پٮ۪ٹھ لیبل لگاوُن، کیٛازِکہِ تِم چھِنہٕ اَسہِ ہی مسیح سٕنٛدۍ جسمس کرنٕکۍ آمٕتۍ۔ بٹوار کِنۍ چھِ أسۍ سٮ۪ٹھاہ کمزور سپدیمٕتۍ۔ ہنا سوٗنٛچِو زِ کیٛاہ سپدِ اگر بیپٹسٹ، کیتھولکس تہٕ پینٹاکوسٹلز تہٕ باقٕے سٲری کرن اکھ أکِس سۭتۍ پوٚز محبت تہٕ پنٕنۍ اتفاق کٔرِتھ بڑاوَن خۄدایہِ سۭتۍ برونٛہہ تیٚلہِ؟ مِلژارس منٛز چھُ طاقت، بٲگرنس منٛز چھُ اَسہِ، کیٛازِکہِ بٲگرن چھِ آمٕتۍ۔ غروٗر، میون طریٖقہٕ چھُ صحیح۔ اَکہِ رٲژ کَتھ وَنو، مےٚ چھُنہٕ باسان زِ اَسہِ منٛز چھُ کانٛہہ پوٗرٕ پٲٹھۍ صحیح۔ جنتس منٛز گژھِ روزو أسۍ سٲری پننٮ۪ن پننٮ۪ن اصوٗلن ہُنٛد پزر ژھانٛڈان۔ أسۍ چھِ یِژھن کتھن پٮ۪ٹھ بحث تہٕ لڑٲے کران، ییٚمہِ سۭتۍ خۄدایس چھُنہٕ کانٛہہ فرق پٮ۪وان۔ بہٕ چھَس نہٕ تِم کَتھٕ شروٗع کرُن یژھان۔ خۄدایَس چھِ اَتھ کَتھِ سۭتۍ نفرت، سخت نفرت۔ کانٛہہ چھُنہٕ تۄہہِ ہیوٗ، اَوٕ کِنۍ مہ کٔرِو تِمن سۭتۍ اِنصاف۔ یہِ مےٚ چھِنہٕ، مےٚ پَزِ تِمن راہ کھارُن۔ تۄہہِ آسِوٕ نہٕ غور کوٚرمُت زِ خۄدایَس چھُ بیوٚن بیوٚن چیٖز پسنٛد۔ تہٕ اَسہِ سارنٕے منٛز چھِ پنٕنۍ بیوٚن بیوٚن چیٖز ہمیشہٕ۔ ہیلو۔ غور فرمٲیِو، متی کوٗتاہ خوٗبصوٗرت چھُ ییٚمہِ سوٗرُک وعدٕ۔ 8 پرو أسۍ، یُس ونان چھُ، بورس سۭتۍ دٔبِتھ تہٕ محنت کش طاقت مےٚ نِش یِیِو۔ ؤلِو، بہٕ دِمو تۄہہِ آرام، تُہُنٛد بور ہلکہٕ کٔرِتھ دِمو تۄہہِ۔ تہٕ میون حال پانس پٮ۪ٹھ تُلِتھ ہیٚچھِو مےٚ نِش، کیازِکہِ سُہ مَننُک رحمگار تہٕ حلیٖم، تہٕ تۄہہِ میلوٕ آرام، سۄکھ، تازگی تہٕ صحت مندی تہٕ روحس باپتھ راحت تہِ۔ اکھ کتھ ونو، غروٗر چھُ تۄہہِ پٮ۪ٹھ آفتاب حٲوی، کیازِکہِ تُہۍ چھِو پنُن پوٗرٕ وق دوٚیمٮ۪ن ہٕنٛز ٲبت غٲبت تِمن راہ کھارن باپتھ ضایع کران ہمیشہٕ، تہٕ یُتھ چھِو ہاوان زِ تُہۍ چھِو سارنٕے مُتعلق راے بناونُک حق۔ تہٕ تُہۍ ہیٚکِو سارنٕے ؤنِتھ زِ تُہۍ کیٛاہ چھِو سونٛچان۔ بہٕ چھَس سونٛچان، تُہۍ ہیٚکِو سارنٕے ؤنِتھ، بہٕ چھَس سونٛچان، بہٕ چھَس سونٛچان، بہٕ چھَس سونٛچان، بہٕ چھَس سونٛچان۔ مےٚ چھُ وَنُن زِ بہٕ کیٛاہ چھَس سونٛچان، مےٚ چھُ وَنُن زِ بہٕ کیٛاہ چھَس سونٛچان۔ بہٕ چھَس اکثر واریاہَن تبلیغ کرن والٮ۪ن سۭتۍ کھٮ۪ن کھیٚنہِ گژھان۔ یہِ سٮ۪ٹھاہ برٛونٛہہ کالٕچ کَتھ، تہٕ مےٚ کٔر یہِ غور۔ پننہِ خدمتہِ ہٕنٛز بجرُک بخان کرنس منٛز چھُنہٕ کانٛہہ تہِ پوٚت ہٮ۪وان۔ وٕچھِو، بہٕ چھُس یہِ کران، بہٕ چھُس ہُہ کران، میون چرچ چھُ کران، میون چرچ چھُ ہُہ کران۔ تہٕ اَکہِ دۄہ ییٚلہِ بہٕ بَتہٕ کھیٚنہِ گٔیَس، تَمہِ ساتہٕ ووٚن خۄدایَن مےٚ، "وۄنۍ چھُس بہٕ یَژھان ژٕ ؤنۍزِ نہٕ توٚتام، یوٚتام نہٕ بہٕ ژےٚ کینٛہہ پرٛژھَے۔ زِ ژٕ کیٛاہ چھکھ کران، تہٕ بُتہِ کھٮ۪نہٕ وِزِ ووٚن مےٚ زِ تِم ٲسۍ نہٕ مےٚ منٛز کانٛہہ تہِ دلچسپی ٲس نہٕ تِمن۔ کٲنٛسہِ تہِ پرُژھ نہٕ میانہِ کامہِ مُتعلق کِہیٖنۍ تہِ۔ واریاہ لٹہِ چھِ أسۍ اکھ أکِس میلان، مگر أکِس منٛز چھنہٕ کانٛہہ دلچسپی آسان۔ أسۍ چھِ اکھ أکِس مُتٲثِر کرُن یژھان۔ کیٛاہ یہِ چھُنا پَزر زِ أسۍ چھِ اکھ أکِس مُتٲثِر کرُن یژھان؟ کیٛاہ وَنو؟ بجہِ کتھ کرنہٕ باپتھ سارنٕے اہم لوٗکن ہٕنٛدِ ناو ہٮ۪تھ ونہٕ لوٗکن زِ تُہۍ کِتھ کٔنۍ چھِو تِمن زانان تہٕ کِتھ کٔنۍ چھِو تِمن سۭتۍ جُڑِتھ۔ 1 پطرس 5:5 یِتھ کٔنۍ۔ ہے نوجوان، تُہۍ روٗزِو پرٛانٮ۪ن تابع۔ اَمیُک چھُنہٕ یہِ مطلب زِ تُہۍ روٗزِو کٲنٛسہِ تل، اَمیُک چھُ یہِ مطلب شاید کٲنٛسہِ بیٚیِس نِش آسہِ تُہُنٛد عہدٕ الگ۔ تُہۍ روٗزِو پرٛانٮ۪ن تابع، پرٛٮ۪تھ کانٛہہ چھُنہٕ یژھان سُہ نِبایہِ پنٕنۍ کٲم تہٕ سنبھالہِ تہِ۔ تہٕ اگر تُہۍ یِیِو چرچس منٛز کُنہِ کتھِ باپتھ سُدھارنہٕ، تہٕ ساروی گۄڈٕ گٔژھِو تُہۍ پننہِ باپتھ ژھٲنٛڈِو نوٚو چرچ۔ اگر کٲنٛسہِ دیُت نہٕ تۄہہِ أکِس ہفتس باپتھ کانٛہہ عہدٕ، تہٕ تُہۍ چھِو ونان زِ تِمن چھُنہٕ خۄداے سُنٛد بوزان، تہٕ تُہُنٛد گۄن چھُ ضایع گژھان۔ پٔزۍ پٲٹھۍ چھِ ونان۔ تہٕ تُہُنٛد گۄن چھُ ہمیشہِ ضایع گژھان، ہمیشہِ۔ تُہۍ چھِو ونان، تِم چھِنہٕ مےٚ استعمال کران۔ او ہے میانہِ خۄداے، پنُن پان کٔرِو خۄداے سٕنٛدِ طاقتور اتھس تل حلیٖم تہٕ دِیِو پانس تُلنہٕ تۄہہِ بڑاونہٕ۔ مےٚ چھُ یاد، ییٚلہِ گۄڈٕنِچ لٹہِ مےٚ ہیٚچھُن شروٗع کوٚر، تہٕ یہِ کرنہٕ باپتھ اوس خۄدایَن مےٚ دۄیہِ خٲر دیُتمُت، بہٕ ٲسٕس ہمیشہِ پٲٹھۍ ہیٚچھناوُن یژھان، تہٕ بہٕ ٲسٕس اتھ منٛز جان۔ مےٚ اوس یہِ دۄیہِ خٲر میوٗلمُت۔ خٲر، بہٕ ٲسٕس اتھ گھریلوٗ تبلیغ کران، 20-25 لوٗکھ ٲسۍ یوٚدوَے 30 آسان تہٕ بوٚڑ آسہِ ہے دورِیہِ۔ تہٕ بہٕ ٲسٕس تی کران، تیٚلہِ تہِ ٲسٕس بہٕ یِتھ کٔنۍ ہیٚچھناوان، سوائے اَمہِ تیٚلہِ اوس نہٕ مےٚ علم۔ اگر تۄہہِ مےٚ بوزُن چھُ پسنٛد، تۄہہِ پزِ مےٚ تَمہِ ساتہٕ بوزُن۔ تہٕ ییٚلہِ مےٚ بایبل ہیٚچھناوُن شروٗع کوٚر، تۄہہِ وَنو بہٕ پَزر، بہٕ ٲسٕس فرشَس پٮ۪ٹھ بیٚہان تہٕ بہٕ ٲسٕس ژھوٚٹۍ پینٹ ژھٕنان۔ میون پینٹ اوس سٮ۪ٹھاہ لۄکُٹ آسان۔ تہٕ تَتٮ۪تھ بِہِتھ ٲسٕس بہٕ وعدٕ ہیٚچھناوان تہٕ سارنٕے بُتھِس پٮ۪ٹھ دٕہ اُڑاوان۔ تہٕ تَتھ کمرَس منٛز اوس تیوٗتاہ دٕہ بَران تہٕ تُہۍ ہیٚکِو نہٕ لُکَن یِتھ پٲٹھۍ وٕچھِتھ۔ تہٕ سٮ۪ٹھاہ لُکھ ٲسۍ یِوان۔ اَکہِ لَٹہِ آو اَکھ مذہبی اِنسان تہٕ سُہ لوٚگ لگاتار یہِ وَننہِ، "خٲر، خٲر، یہِ چھُ پَزر، بایبل چھُ وَنان زِ خۄداے چھُ ییٚمہِ دُنیہِکٮ۪ن کمزور تہٕ بیوقوٗف لوٗکَن ژاران ہمیشہِ۔ تِمن چھُ ژاران یِمن دُنیا پسپاے مٲنِتھ ژھوٚٹس منٛز چھُ ترٛاوان۔" بہٕ وَنو، ییٚلہِ خۄدایَن بہٕ بُلٲونَس، تیٚلہِ ٲسٕس بہٕ یِتھٮ۪ن صرف ترٛٮ۪ن لوٗکَن زانان، یِمن یہِ یقیٖن اوس زِ مےٚ منٛز چھُ دٮ۪ماغ تہٕ بہٕ ٲسٕس خۄداے سٕنٛز آواز بوزان تہٕ ٲسۍ مےٚ پٮ۪ٹھ واریاہ اَسان تہٕ لُکو ٲسٕس بہٕ ٹھُکرٲومٕژ تہِ، کیٛازِکہِ بہٕ ٲسٕس ہَجہِ تہٕ کٔج، بہٕ ٲسٕس سٮ۪ٹھاہ ہَجہِ کٔج۔ مگر اکھ کتھ ٲس مےٚ منٛز زِ بہٕ ٲسٕس خۄداے سۭتۍ محبت کران۔ مےٚ اوس خۄداے سۭتۍ محبت تہٕ سونٛچان ٲسٕس، بہٕ چھَس بہادُر۔ بہٕ ٲسٕس اکھ قدم برونٛہہ پٔکِتھ کوٗشِش کران۔ خٲر، مےٚ ووٚن، بہٕ چھَس نہٕ ژھوٚٹۍ پینٹ ژھٕنِتھ لُکن ہٕنٛدِس بُتھِس پٮ۪ٹھ دٕہ اُڑاوان وعدٕ ونان۔ اتھ معاملس منٛز کٔر خۄدایَن مےٚ سۭتۍ کتھ تہٕ مےٚ لوٚگ نہٕ زیادٕ وق یہِ سمجھنس منٛز زِ تِم کتھ بنے وۄنۍ میانہِ ماضیُک اکھ حصہٕ۔ ییٚلہِ مےٚ ہیٚچھناوُن شروٗع کوٚر، تیٚلہِ اوس نہٕ مےٚ علم تہٕ مےٚ اوس نہٕ فِکری تران زِ خۄداے کیٛازِ اوس نہٕ مےٚ تِتھۍ کامیاب بناوان۔ بہٕ ٲسٕس بیٚین تبلیغ کرن والٮ۪ن ٹی وی یَس پٮ۪ٹھ وٕچھِتھ سونٛچان، بہٕ چھَس یِہِنٛدِ کھۄتہٕ بہتر ہیٚچھناوان۔ بہٕ ٲسٕس دَپان، بہٕ چھَس یِہِنٛدِ کھۄتہٕ بہتر ہیٚچھناوان۔ او، وۄنۍ مہٕ کٔرِو یُتھ ورتاو زِ تُہۍ ٲسِو نہٕ زانٛہہ عبادت کرن والٮ۪ن برونٛہہ کنہِ وٕچھِتھ یہِ سونٛچان، بہٕ ہٮ۪کہٕ أمۍ سٕنٛدِ کھۄتہٕ بہتر گیٚوِتھ۔ میٲنۍ سونٛچ ٲس یِژھٕے۔ بہٕ ٲسٕس نہٕ بہتر زانان۔ بہٕ ٲسٕس سونٛچان زِ دۄیہِ خٲر چھُ معنی تھاوان۔ مےٚ لوٚگ نہٕ ہیٚچھنَس منٛز وقت۔ سُہ خۄداے چھُ بیٚیَن تہِ دۄیہِ خٲر دِوان یُس تِمن برونٛہہ کُن چھُ نِوان، مگر توٚتَن واتنہٕ پتہٕ چھِنہٕ تِم سۄ جاے ہٮ۪کان بنٲوِتھ تھٲوِتھ، پٔزۍ پٲٹھۍ چھِنہٕ بنٲوِتھ ہٮ۪کان تھٲوِتھ۔ آز چھِ أسۍ دُنیاہَس منٛز اصوٗل ورٲے کرشمہٕ سپدان وٕچھان۔ کانٛہہ تہِ ہیٚکہِ کھڑا گٔژھِتھ أکِس دٔرِس مُتٲثِر کٔرِتھ، مگر پردس پٔتۍ کِنۍ چھِنہٕ تِم زندگی زُوان یَتھ مُتعلق تِم دوٚیمٮ۪ن چھِ ہیٚچھناوان۔ پٔزۍ پٲٹھۍ۔ زانان چھِو، مےٚ نِش اوس نہٕ بُزرگ لُکن شیٚچھ بوزناوُن بالکل منظوٗر۔ او، سۄ چھِ بُزرگ زنان۔ تس کیٛاہ چھُ پَے؟ تہٕ تۄہہِ منٛز یہِ سونٛچ آسٕنۍ سٮ۪ٹھاہ خراب کتھ، یعنی ییٚلہِ تِتھِس کٲنٛسہِ چھِو میلان یُس 30 یا 40 ؤرِیو پٮ۪ٹھ خۄدایَس قریٖب چھُ، تیٚلہِ پزِ تۄہہِ پنُن ٲس بنٛد کٔرِتھ تِہنٛز ؤنمٕژ پرٛٮ۪تھ کانٛہہ کتھ بوزٕنۍ۔ تۄہہِ پزِ تِہُنٛد پرٛٮ۪تھ کانٛہہ لفظ بوزُن، تِہُنٛد پرٛٮ۪تھ کُنہِ ورتاوس عزت کرُن ہمیشہٕ۔ پٔزۍ پٲٹھۍ عزت کرُن پرٛٮ۪تھ کُنہِ حالتن ہُنٛد امہِ سونٛچ سۭتۍ مُقابل زِ بہٕ ہیٚچھِ تۄہہِ نِش کینٛہہ نتہٕ کینٛہہ۔ تُہۍ چھِو وٲنٛسہِ منٛز مےٚ کھۄتہٕ بٔڑۍ، تۄہہِ چھُو میانہِ کھۄتہٕ زیادٕ تجرُبہٕ تہٕ مےٚ چھُ تۄہہِ نِش سورُے کینٛہہ یہِ ہیٚچھُن۔ سٲنِس سماجس منٛز پزِ بدلاو یُن زِ اسہِ ہیٚچھُن بُزرگن ہٕنٛدِ تجرُبُک تہٕ تِہنٛدِ حقُک عزت کرُن پزِ۔ خۄداے ہیٚکہِ خۄداے ہیٚکہِ اَسہِ کٲنٛسہِ دٔسۍ تہِ ہیٚچھنٲوِتھ، سُہ چھُ شُرٮ۪و سۭتۍ ہیٚچھناوان اَسہِ۔ أکِس نبیَس ہیٚچھنوو تٔمۍ کھٔرنہِ ہٕنٛدِ ٲسہٕ سۭتۍ، کیٛازِکہِ سُہ اِنسان اوس نہٕ کُنہِ تہِ طریٖقہٕ ہیٚچھنہٕ باپتھ تیار۔ غروٗر چھُ اکھ خراب چیٖز، سُہ نی تۄہہِ نِش تُہٕنٛز خدمت گٲری، یہِ تۄہہِ باپتھ چھِ۔ تَمہِ وجہ کِنۍ میلہِ نہٕ تۄہہِ خۄدایَس نِش ترقی، مگر اَتھ پٮ۪ٹھ ہیٚکہِ تۄہہِ خۄدایَس سٕنٛدِ کرمہٕ سۭتۍ فتح میلِتھ۔ تہٕ یِتھ کٔنۍ یہِ نوجوان، تُہۍ روٗزِو پننٮ۪ن پرٛانٮ۪ن تابع۔ اَمیُک مطلب گوٚو نہٕ یہِ زِ تِم پکناوَن تۄہہِ پنٕنۍ پٲٹھۍ، تِم پکناوَن نہٕ تۄہہِ پنٕنۍ پٲٹھۍ۔ اَمیُک مطلب گوٚو یہِ، اَمیُک مطلب چھُ عزت دیُن، نتہٕ گٔنٛڈِو تُہۍ سٲری حلیٖمی سۭتۍ پنُن کمبر۔ ییٚتٮ۪تھ چھُ لیٖکھِتھ، حلیٖمی ژھٕنِو پوشٕکۍ پٲٹھۍ نٲلۍ، پۄشاکٕکۍ پٲٹھۍ، مگر اَمیُک چھُنہٕ یہِ مطلب زِ تُہۍ لٹکٲیِو پنُن کلہٕ پرٛٮ۪تھ جایہِ تہٕ ؤنِو، او، بہٕ چھَس نہٕ کِہیٖنۍ تہِ نہٕ، کِہیٖنۍ تہِ نہٕ، کِہیٖنۍ تہِ چھَس نہٕ، بہٕ چھَس نہٕ کِہیٖنۍ تہِ، کِہیٖنۍ تہِ چھَس نہٕ۔ بہٕ وَنو تۄہہِ زِ حلیٖمی تہٕ غروٗر کَتٮ۪تھ چھِ ساروی کھۄتہٕ تیزی سان بوزنہٕ یِوان۔ سُہ چھُ بوزنہٕ یِوان لوٗکَن سۭتۍ تُہٕنٛزِ ورتاو سۭتۍ تہِ چھُ پَزر۔ مےٚ چھُ یاد، ییٚلہِ أسۍ یوٚت چرچَس منٛز آیہِ أکِس زنانہِ مجلِس منٛز، یُس ییٚتٮ۪تھ کینٛہہ رٮ۪تھ برٛونٛہہ سپدیو تہٕ اکثر چھُ آسان، تَمہِ ساتہٕ اوس ڈینو تہٕ تَسُنٛد پٔرِوار لوٗکَن تحفہٕ دِوان۔ مگر اکھ کتھ چھِ مےٚ وٕچھمٕژ، سُہ اوس نہٕ صرف مےٚ تہٕ ڈیوَسٕے یوت تحفہٕ دِوان، تِم ٲسۍ مےٚ سۭتۍ آمٕتۍ لوٗکن تہِ تحفہٕ دِوان، کار چلاون وٲلِس تہِ۔ پٔزۍ پٲٹھۍ اوس سُہ دِوان سارنٕے تحفہٕ، یِم مےٚ سۭتۍ ٲسۍ آمٕتۍ۔ پٔزۍ پٲٹھۍ، کار چلاون وٲلِس، میٲنِس سیکرٹریَس، تسٕنٛدِس خاندارس تہٕ اَسہِ سۭتۍ آمتِس بیٚین لوٗکن تہِ۔ مےٚ چھِ تِم لوٗکھ پسنٛد، یِم صرف عام لوٗکن یوت چھِنہٕ زۄن دِوان، پٔکِو وۄنۍ برٛونٛہہ کُن۔ وۄنۍ پٔکِو۔ تِم ٲسۍ خیال تھاوان زِ سارنٕے کرو عزت۔ بایبل چھُ ونان، سارنٕے کٔرِو عزت۔ ییٚلہِ أسۍ لوٗکن مُتٲثِر چھِ کران یژھان، تہٕ سُہ چھُ آسان صرف غروٗر، یُتھ اِنسان مہٕ بٔنِو زانٛہہ زِ یُس صرف کرِ تِمن عزت، یِم زن اہم چھِ باسان، تہٕ تِمن سارنٕے چھُ پسپاے پانان، یِم لۄکٕٹۍ چھِ آسان۔ مےٚ چھُ یاد، ییٚلہِ بہٕ پننِس چرچہِ کِس خدمت گٲری منٛز ٲسٕس، تہٕ تیٚلہِ ٲسٕس نہٕ بہٕ تبلیغ یا خدمت گٲری کران، تہٕ سٲنۍ پاسٹرن ٲسۍ أسۍ سوٗزمٕتۍ أکِس مشہوٗر موسیٖقارس بُلاونہِ، کیازِکہِ أسۍ ٲسۍ کیمپ مجلس ہُنٛد انتظام کران۔ تمہِ ساتہٕ اوس سُہ موسیٖقار سٮ۪ٹھاہ مشہوٗر۔ تٔمۍ کٔر نہٕ اَسہِ سۭتۍ کَتھ تہِ۔ تہٕ سۄ کَتھ گٔے میٛانہِ باپتھ أچھ دوا ہِش ثٲبِت۔ أسۍ چھِ یِتھٮ۪ن لوٗکَن عزت کران، یِم تھٔدِس عہدَس پٮ۪ٹھ چھِ آسان، مگر ییٚلہِ أسۍ تِمَن میلان چھِ، پَزر چھُ برٛونٛہہ کُن یِوان۔ مگر پَے چھَو، کینٛہَن ؤرِیو منٛز پیوٚو تَس پنٛنہِ زِندگی تہٕ پنٛنہِ، تۄہہِ چھا پَے، پنٛنہِ خدمت گٲری منٛز بَڑٕ مُشکِل حالاتن ہُنٛد مُقابلہٕ کرُن۔ تہٕ تیٚلہِ پیوٚو مےٚ یاد زِ أسۍ چھِ خۄدایَن بڑٲومٕتۍ۔ أسۍ تہٕ سٲنۍ منسٹری سپدے سٮ۪ٹھاہ مشہوٗر، تہٕ تَمہِ ساتہٕ اوس سُہ بِچور لوٗکَن مدد منٛگان۔ بہٕ چھَس آز تۄہہِ ییٚتہِ صرف خۄداے سٕنٛدِ اصوٗلَس مُتعلق وَنُن یژھان۔ ییٚتٮ۪تھ اوس کانٛہہ یُس پانَس سانہِ کھۄتہٕ بہتر اوس سمجھان، تہٕ أسۍ سۭتۍ آو سٮ۪ٹھاہ بدتمیٖزی سان پیش، تہٕ سُہ اوس پننِس پانَس سمجھان۔ مگر بیلنس کرنُک چھُ خۄداے سُنٛد پنُن اکھ طریٖقہٕ۔ میٲنۍ کتھ آسِوٕ فِکری تٔرمٕژ تۄہہِ کِنہٕ نہ تٔروٕ فِکری؟ تۄہہِ منٛز کۭتیاہ سمجھ میٲنۍ کتھ؟ اَوٕ کِنۍ چھُ بایبل ونان، پنُن پان کٔرِو خۄداے سٕنٛدِس طاقتور اتھس تل حلیٖم۔ تہٕ صحیح وقتس پٮ۪ٹھ کٔرِو خۄداے پانے تۄہہِ صحیح عہدس پٮ۪ٹھ ٲسیٖن تہٕ خود تھٲوِو تۄہہِ تِتھِس عہدس پٮ۪ٹھ ییٚتٮ۪تھ تُہۍ عزت تہٕ پزرٕ سان ہیٚکِو روٗزِتھ۔ مےٚ اوس مشہوٗر تبلیغ کرن وول بنُن، ییٚلہِ بہٕ صرف گھریلو بایبل ابیاس ٲسٕس ہیٚچھناوان، مگر تمہِ ساتہٕ اوس نہٕ مےٚ یہِ احساس زِ خۄدایَن کوٚر مےٚ پٮ۪ٹھ کرم لوٗکن منٛز تہِ سۭتۍ مشہوٗر نہٕ کٔرِتھ، کیازِکہِ تمہِ ساتہٕ ٲس نہٕ تتھ جایہِ بہٕ تیار۔ مےٚ باسیو زِ بہٕ چھَس تیار، مگر تہِ اوس نہٕ پزر۔ ییٚلہِ تُہۍ پانس تیار چھِو سمجھان، تیٚلہِ چھِو نہٕ آسان۔ ییٚلہِ نہٕ سمجھان چھِو، تیٚلہِ چھِو آسان۔ پٔزۍ پٲٹھۍ، بایبل چھُ ونان۔ یہِ چھُ بایبل ونان زِ کٲنٛسہِ تہِ نٔوِس یقیٖن کرن وٲلِس اتھِ مہ دِیِو بُتھِ آسنُک باڈُک دور۔ تِم ہنن غروٗر سۭتۍ۔ تھوٚد عہدٕ چھُنہٕ تۄہہِ بیوقوٗف بناوان، کیازِکہِ اچانک یکدم چھِو تُہۍ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس کھۄتہٕ بہتر بنان۔ بس اکھ لۄکٕٹ بڑوتری وٕچھِو لُکن کِتھ پٲٹھۍ چھُ برباد کران۔ میانہِ خٲطرٕ چھُنہٕ امہِ کھۄتہٕ بوٚڑ کِہیٖنۍ کہِ بہٕ کرٕ لُکن سۭتۍ صحیح ورتاو۔ یہِ چھُ میانہِ باپتھ نمبر 1 لُکن عزت کرُن تہٕ لُکن سۭتۍ صحیح ورتاو کرُن، خاص کر تِمن سۭتۍ یِمن مُتعلق أسۍ سونٛچان چھِ زِ یِم چھِ پسپاے لوٗکھ، مگر خۄدایَس باپتھ چھِنہٕ تِم پسپاے آسان۔ میانہِ باپتھ چھُ اہم زِ بہٕ چھَس نہٕ، پٔزۍ پٲٹھۍ چھَس نہٕ بہٕ پاکھنڈی زِ بہٕ چھَس نہٕ تہِ ہیٚچھناوان یہِ نہٕ بہٕ چھَس، تہٕ بہٕ کرٕ سارنٕے سۭتۍ صحیح ورتاو، تہٕ ییٚلہِ نہٕ کرٕ، تیٚلہِ حلیٖمی سان گژھٕ واپس تہٕ تِمن منٛگہٕ معٲفی تہٕ سورُے کرٕ ٹھیٖک۔ پٔزۍ پٲٹھۍ۔ پٔکِو زورٕ کٔرِو ژَرِ پوٚپ وۄنۍ۔ أسۍ چھِ وُنہِ تہِ 1 پطرس 5:5 منٛز، ییٚمہِ وعدٕ سۭتۍ چھُ اَسہِ سٮ۪ٹھاہ کینٛہہ ہیٚچھنَس باپتھ میلان۔ نتہٕ روٗزِو تُہۍ سارنٕے باپتھ، سٲری اکھ أکِس باپتھ خدمت کرنہٕ باپتھ حلیٖمی سان کمر گٔنٛڈِتھ، تاکہِ تُہۍ ترٛٲیِو اکھ أکِس سۭتۍ غروٗر کرُن، کیازِکہِ خۄداے چھُ غروٗر کرن والٮ۪ن ہٕنٛز خلافت کران۔ ہی خۄداے، کیازِکہِ خۄداے چھُ غروٗر کرن والٮ۪ن ہٕنٛز خلافت کران، مگر چھُ حلیٖمی تھاوان والٮ۪ن پٮ۪ٹھ کرم کران۔ اَوٕ کِنۍ پنُن پان بنٲیِو حلیٖم، تہٕ امیُک مطلب چھُ امہِ طریٖقٕچ سونٛچ تھٲیِو زِ بہٕ چھُس نہٕ بیوٚن کھۄتہٕ بہتر، بیٚین کھۄتہٕ پٲٹھۍ چھُس جان، مگر بیٚیِس کٲنٛسہِ ہٕنٛدِ کھۄتہٕ چھُس نہٕ بہتر۔ بہٕ چھُس نہٕ تِہنٛدِ کھۄتہٕ کم، نہ تِہنٛدِ کھۄتہٕ زیادٕ، تہٕ مےٚ کینٛژھا تہِ بہٕ ہٮ۪کہٕ کٔرِتھ، سُہ چھُ چانہِ باپتھ خۄداے مےٚ دۄیہِ خٲر چھُ دیُتمُت۔ مگر بہٕ چھُس نہٕ یہِ ہاوُن یژھان زِ امیُک خطاب چھُ مےٚ یا مےٚ ہیوٚک کینٛہہ کٔرِتھ۔ بہٕ چھَس صرف خۄداے سُنٛد شُکر گُزار تہٕ احسان مند روزُن یژھان۔ میٲنۍ مدد کرنہٕ باپتھ خۄداے سٕنٛدِس طاقتور اتھس تل روٗزِو حلیٖمی سان، ییٚمہِ سۭتۍ سُہ تۄہہِ ٹھیٖک وقتس پٮ۪ٹھ بڑاوِ۔ سون دوٚیِم غروٗر چھُ پٲدٕ گژھن سۭتۍ وۄتھان۔ سۄ گٔے کٲم کرنٕچ کوٗشش کرٕنۍ یۄس خۄداے یوت چھُ کران۔ خۄداے چھُ خۄداے روزُن۔ تٔمِس دِیِو خۄداے روزنہٕ۔ تُہۍ چھِو نہٕ جوٗنیَر ذاتِ پاک۔ پٔزۍ پٲٹھۍ چھِو نہٕ تُہۍ جوٗنیَر ذاتِ پاک، یقیٖن کٔرِو یا نہ کٔرِو۔ پٔزۍ پٲٹھۍ خۄدایَس دِیِو خۄداے روزنہٕ۔ تُہۍ چھِو نہٕ جوٗنیَر ذاتِ پاک۔ یقیٖن کٔرِو یا نہ کٔرِو، تۄہہِ چھُنہٕ رکھ ہرنُک دۄیہِ خٲر میوٗلمُت۔ زانان چھِو، سٮ۪ٹھاہ لوٗکھ چھِ اصلی خدمت گٲری منٛز تِہنٛز خدمت گٲری تہٕ دوٚیمٮ۪ن ہٕنٛز منسٹری پٮ۪ٹھ نظر تھٲوِتھ لوٗکن پٮ۪ٹھ تِہنٛز غلطی ظٲہِر کرٕنۍ۔ مےٚ کٔرِو معاف، مگر صحیح چھِ پنٕنۍ پوٗرٕ زندگی منٛز مےٚ بوٗزمُت، مےٚ کٔرِو معاف، یہِ سارنٕے کھۄتہٕ بیوقوٗفی ہٕنٛز کتھ، تہٕ کانٛہہ ونہِ مےٚ زِ کِتھ کٔنۍ چھُ تِمن خیال یِوان، تہٕ امہِ سۭتۍ چھُ کٲفی حدس تام پٔزۍ پٲٹھۍ چھُ تکلیف واتان، امہِ سۭتۍ لڑٲے تہٕ گڑبڑی پھٔہلان۔ اکھ کتھ چھِ یۄس مےٚ کٲفی ضایع چھِ کٔرمٕژ۔ پٔزۍ پٲٹھۍ۔ اکھ کتھ چھِ یۄس مےٚ سٮ۪ٹھاہ ضایع چھِ کٔرمٕژ، سٲری ؤنِو ضایع کٔرمٕژ۔ اکھ کتھ یۄس مےٚ ضایع چھِ کٔرمٕژ، سۄ کٲم کرنٕچ کوٗشش یۄس نہٕ بہٕ ہٮ۪کہٕ کٔرِتھ، سُہ گوٚو وقت۔ تہٕ دوٚیِم کتھ یتھ منٛز مےٚ ضایع گوٚو، سُہ گوٚو پانس بدلُن تُہۍ ہیٚکِو نہٕ یہِ کٔرِتھ، یہِ چھِ صرف خۄداے سٕنٛز کٲم۔ بہٕ ٲسٕس چرچ گژھان تہٕ تَتہِ ٲسٕس ٲس مُتعلق شیٚچھ بوزان تہٕ یہِ ٲسٕس تٲکیٖد کران زِ بہٕ روزٕ وۄنۍ برٛونٛہہ کُن ژھۄپہٕ کٔرِتھ تہٕ کینٛہہ تہِ وننہٕ، تہٕ پتہٕ ٲسٕس بہٕ مویوٗس گژھان تہٕ مےٚ اوس نہٕ فِکرِ تران زِ بہٕ کیٛازِ چھَس مویوٗس، مگر بہٕ ٲسٕس جان کرنٕچ کوٗشِش منٛز روزان۔ خۄداین ووٚن مےٚ، خٲر، ژےٚ چھُے یہِ ٲس بنٛد تھوٚومُت۔ مگر أنٛدری بدلیکھ نہٕ کینٛہہ۔ وٕچھِو، بہٕ ہٮ۪کہٕ پانَس ڈسپلنس منٛز أنِتھ کینٛہہ نہ وننہٕ باپتھ، تاکہِ بہٕ پھسہٕ نہٕ کُنہِ مُشکِلس منٛز۔ مگر خۄداے چھُ بیٚیہِ سانہِ أنٛدرٕ مِزاج یُس دِلس منٛز ژوٗرِ چھُ، تہٕ أسۍ ہٮ۪کو نہٕ خۄدایَس ورٲے پانَس بدلٲوِتھ، کیٛازِکہِ أسۍ چھِ صرف پننِس نیٚبرِمِس ورتاوس پٮ۪ٹھ قوبوٗ کرنٕچ کوٗشِش کران، مگر خۄداے چھُ سٲنِس دِلس منٛز کٲم کرُن یژھان، تاکہِ أسۍ بدلو۔ تہٕ اگر بہٕ پننہِ زندگی منٛز اکھ تِنکہٕ تہِ ہٮ۪کہٕ کٔڑِتھ، بیٛاکھ تِنکہٕ نیرِ بیٚیہِ پانے نٮ۪بر، کیٛازِکہِ أنٛدری چھَس بہٕ سۄے پرٛٲنۍ۔ خۄدایَس پیٚیہِ اَسہِ منٛز بدلاو اَنُن۔ مگر اَمہِ باپتھ پیٚیہِ اَسہِ خۄدایَس برٛونٛہہ کنہِ نٔمِتھ وَنُن، "خۄدایا، راتھ بوٗز تہٕ شیٚچھ، گوٚژھ بہٕ تَمیُک قٲیِل تہٕ خۄدایا، بہٕ چھُس زانان زِ مےٚ منٛز گوٚژھ بدلاو یُن، بہٕ چھُس خطاوار خۄدایا، پچھتاو چھُس کران، معاف کرُم، تُہۍ اگر نہٕ مےٚ بدلاوکھ خۄدایا، بیٚیہِ کُس بدلاوِ مےٚ؟" مےٚ ترٛوو یہِ وَنُن زِ خۄداے، ٲخری لٹہِ کر مےٚ معاف، بہٕ کرٕ نہٕ دُبارٕ یُتھ۔ خۄداے، بہٕ چھَس وعدٕ کران زِ بہٕ کرٕ دُبارٕ۔ بہٕ چھَس نہٕ یِتھ پٲٹھۍ وۄنۍ دُعا کران، بہٕ چھَس وَنان، خۄداے، اگر نہٕ ژٕ مےٚ بدلاوکھ، بہٕ کیٛاہ کرٕ تیٚلہِ؟ بہٕ چھَس ژےٚ پٮ۪ٹھ تٔکیہِ کران، اگر نہٕ ژٕ مےٚ مدد کرکھ، بہٕ کرٕ دُبارٕ غلطی۔ او، مےٚ کوٚر پانس سۭتۍ جدوجہد۔ جدوجہد کوٚرُم، جدوجہد کوٚرُم، جدوجہد کوٚرُم تہٕ جدوجہد کوٚرُم۔ تہٕ وۄنۍ چھَس بہٕ پانس ساروی کامیو سان پسند کران۔ تُہۍ ؤنِو ہیللویا۔ بہٕ چھَس سۄ پسند کران۔ زانان چھِو پتہٕ کیٛاہ کوٚر مےٚ محسوٗس؟ خۄداے اوس نہٕ مےٚ نِش ہاران۔ سُہ اوس زانان زِ مےٚ پرٛٲوِتھ کیٛاہ میوٗل تس، تہٕ دوٚیِم بیٛاکھ بیوقوٗفی بٔرِتھ کتھ یۄس مےٚ کٔر، سۄ چھِ مےٚ تھوٚو پنُن خاندار بدلُن۔ زانان چھَس، تُہۍ چھِو نہٕ یہِ کران۔ مگر ٲخٕر کار أسۍ چھِ یہِ سونٛچان زِ أسۍ چھِ صحیح، بقایا سٲری غلط، تِمن پزِ سانٮ۪ن خیالاتن سۭتۍ اتفاق کرُن۔ یہِ چھُنا صحیح؟ بہٕ وَنہٕ، سُہ چھُنہٕ صحیح وَتھ۔ نہ بدلوٕنۍ۔ ییٚلہِ تہِ أسۍ بازر ٲسۍ گژھان فرنیچر وٕچھان، تٔمۍ سٕنٛز پسنٛد ٲس الگ، میٛٲنۍ پسنٛد۔ ژےٚ کِتھ کٔنۍ چھُ یہِ پسنٛد؟ او، مےٚ پٮ۪ٹھ اوس اکھ ٲس لگِتھ، تٔمۍ سۭتۍ مےٚ ژوٚپ ہٮ۪مہٕ کٲنٛسہِ پننہِ نظرِ سۭتۍ۔ پٔکِو وۄنۍ، پٔکِو وۄنۍ، وۄنۍ وٕچھو بہتر، تُہُنٛد بہتر وٕچھو، تُہُنٛد بہتر وٕچھو، یوٚت بہٕ چھُنہٕ موقعہٕ، چھُ بہتر وٕچھُن یِتھ کٔنۍ۔ پٔکِو۔ وۄنۍ وٕچھو، واریاہ لَٹہِ چھَنہٕ تۄہہِ ٲسَس مٕژرٕنۍ ضوٚرَتھ پٮ۪وان۔ تۄہہِ چھُو صرف یِتھ پٲٹھۍ وٕچھُن۔ یِمو ساروی کتھو باوجوٗد، اگر تُہۍ یژھِو پننِس ڈیکس پٮ۪ٹھ ہیٚیِو اکھ بوٚڑ لیبل لگٲوِتھ یُس ونان چھُ، "مےٚ چھُ غروٗرس سۭتۍ مسلہٕ۔ تہٕ بہٕ چھَس سونٛچان دُنیا چلاوُن تہٕ پرٛٮ۪تھ کٲنٛسہِ تِہنٛز کٲم ونٕنۍ چھِ میٲنۍ کٲم، کیازکہِ میٲنۍ کامہِ ہُنٛد انداز چھُنہٕ کٲنٛسہِ تہِ میانہِ کامہِ ہُنٛد۔" او میانیو دوستو، مےٚ چھُ مزٕ چھُ یِوان۔ او ہیللویا۔ وۄنۍ چھَس بہٕ تۄہہِ بیٛاکھ خاص کَتھ وَنٕنۍ یَژھان۔ تۄہہِ میلہِ نہٕ توٚتام غروٗرَس پٮ۪ٹھ فتح، یوٚتام نہٕ تُہۍ عبادت، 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 عبادت کٔرِو پٔزۍ پٲٹھۍ۔ آمیٖن۔ خۄداے چھُ سانہِ باپتھ سٮ۪ٹھاہ کینٛہہ کَرُن یَژھان، مگر اَسہِ پیٚیہِ تَسٕنٛز طاقتور اَتھَس تَل حلیٖم بَنُن۔ خٲر، مسیح سٕنٛز سٲری گۄن یوٚدوَے تۄہہِ ژھارٕنۍ آسن، تہٕ تِم چھِ حلیٖمی، نرمی تہٕ لوٚت کتھ کران، کیازکہِ یہِ اوس عیسیٰ سُنٛد مِزاز۔ پٔزۍ پٲٹھۍ ہیٚکِو تُہۍ یہِ جنگ زیٖنِتھ، اگر تُہۍ شیطانس سۭتۍ یہِ لٔڑِو پٔزۍ پٲٹھۍ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔